تۄہہِ ہاوان بہٕ آسان طریٖقہٕ اکھ ماسک اکھ بناوُن، یُس تُہۍ آرام سان گرس منٛز ہیٚکِو تُہۍ آرام نال بنٲوِتھ۔ یتھ چھِنہٕ نہ کانٛہہ خرچہٕ، نہ کانٛہہ پونٛسہٕ ضایع کرنُک ضروٗرت کینٛہہ، کیٛازِ کانٛہہ چھُنہٕ ہٮ۪کان ایفٲرڈ مارکیٹس منٛز ماسک أنِتھ کینٛہہ۔ یہِ ہیٚکِو گرس منٛز آرام سان سُہ بنٲوِتھ۔ گۄڈٕنیُک چیٖز، یہِ چھُ اَسہِ ڈبل پیٖس یِتھ کٔنۍ، یہِ کوٚر اَسہِ فولڈ ییٚمہِ طریٖقہٕ۔ یہِ تھوٚو 6 پٮ۪ٹھ 6.5 تام اَسہِ کھجر یَتھ۔ ٹوٹل چھُ نیُن یہِ 13 آنچہِ کھجر یَتھ۔ دوٚیِم چیٖز چھُ یَتھ 7 پٮ۪ٹھٕ 8 تام گوٚژھ یہِ روزُن، 8 آنچن تام تیار۔ یہِ ترٛوو 8 آنچن منٛز بیٛاکھ مارکہٕ۔ ترٛوو یہِ سیوٚد نِشان، یہِ چھُ آسان طریٖقہٕ۔ یہِ ہیٚکِو تُہۍ آرام سان گرس منٛز پانس بنٲوِتھ ییٚمہِ طریٖقہٕ یہِ۔ پتہٕ چھِ کینٛہہ پلیٹس اَتھ ییٚمہِ طریٖقہٕ، اکھ پلیٹ، زٕ پلیٹ ییٚمہِ طریٖقہٕ۔ تُہۍ ہیٚکِو اَتھ پریس تہِ کٔرِتھ فِنِشِنٛگ موٗجوٗب، یا اَتھٕ سۭتۍ تہِ ہیٚکِو تھوڑا بہت اَتھ فِنِش دِتھ۔ یہِ فِلحال یہِ کٹِنٛگ، یہِ گوٚو دوٚیِم چیٖز یَتھ چھِ اَمیُک، یہِ چھِ سایڈَس اَسہِ لۄکُٹ پیٖس اَکھ، یعنی سُہ ہیٚکہِ لٔگِتھ اَسہِ 1 گٲنٛٹہٕ پیٖس لگ بگ میکسِمَم، 1 یا 1.25 گٲنٛٹہٕ۔ گوٚو یہِ پیٖس اَسہِ یِتھ کٔنۍ ژٔٹِتھ، لٔگۍ یورٕ اَتھ اَکھ پیٖس تہٕ یورٕ گوٚو بیٛاکھ پیٖس۔ گوٚو فِلحال ییٚمیُک یہِ۔ پَتہٕ چھِ أسۍ کَنَن ہِنٛز ڈوری بَناوٕنۍ۔ سۄ ہٮ۪کو أسۍ نِتھ کہِ یَتھ پیٖسَس تہِ۔ مگر یُس گَرَس منٛز صاف کانٛہہ پیٖس آسہِ، یُس نہٕ اِستعمال آسہِ گوٚمُت، تَتھ ہٮ۪کو آرام سان یہِ بَنٲوِتھ۔ یہِ رٔٹِو تُہۍ 1 گٲنٛٹہٕ پیٖس، تھٲیِو تُہۍ آنچہِ 16 مَر یہِ لینٛگتھ۔ یا تُہۍ ہیٚکِو پانَس اَتھ میجرمینٹ تہِ کٔرِتھ، کَنہٕ پٮ۪ٹھ نَسہِ تام کوٗتاہ چھُ گژھان، تیٖژاہ ہیٚکِو تُہۍ ڈوٗر بَنٲوِتھ۔ فِلحال ہووُ تۄہہِ یہِ سَہَل طریٖقہٕ۔ یِتھَے کٔنۍ اَکھ اَکھ گٲنٛٹہٕ نِشان ترٛاوُن۔ پَتہٕ ہاوو تۄہہِ أسۍ یہِ فِنِشِنٛگ اَمِچ بَناوان۔ سینٹرس دِیَس، یُس پتہٕ یہِ کَنَن منٛز گژھِ۔ وۄنۍ کھول اَسہِ یہِ ماسک مِشیٖن پٮ۪ٹھ، یہِ ہاوو تۄہہِ اَمیُک اَسہِ آسان طریٖقہٕ۔ گوٚو اَکھ پلیٹ، یِم گٔے زٕ پلیٹ۔ اَمہِ پلیٹ ہٮ۪نہٕ برونٛٹھ ہیٚکِو تُہۍ اَکھ چیٖز تہِ کٔرِتھ کٲم، تُہۍ ہیٚکِو گۄڈٕ یَپٲرۍ یہِ فولڈ آرام سان ییٚمہِ طریٖقہٕ کٔرِتھ۔ أکہِ ییٚمہِ طریٖقہٕ۔ سَہَل تہٕ آسان طریٖقہٕ۔ یُس نہٕ ییٚمہِ کارُک تہِ آسہِ، سُہ ہیٚکہِ آرام سان گَرَس منٛز بَنٲوِتھ۔ یہِ گوٚو فِلحال اَکھ پلیٹ۔ اَتھ لیول آسٕنۍ برابر، یوٗتاہ تُہۍ یورٕ تھٲیِو 1.25 آنٛچہِ، تیوٗتاہ تھٲیِو یورٕ تہِ 1.25 آنٛچہِ۔ یہِ چھُ معموٗلی۔ اَتھ ترٛٲو یہِ اَکہِ حساب وَنہٕ بہٕ اَتھ کٲشِر پٲٹھۍ کوٚچ سِلٲے۔ پَتہٕ گوٚو یہِ بیٛاکھ پلیٹ أتھۍ سۭتۍ ییٚمہِ طریٖقہٕ۔ اَمہِ لیبلہِ تھاوُن چھُ یور تہِ اَکھ پلیٹ، یِتھَے کٔنۍ بیٛاکھ پلیٹ۔ اَمہِ پَتہٕ چھِ یہِ لۄکٕٹۍ پیٖس تُلٕنۍ، یِم ہیٚکِو تُہۍ یِتھ کٔنۍ یَتھ اَٹیچ کٔرِتھ۔ تُہۍ پَتہٕ یہِ برونٛٹھ کُن فولڈ کٔرِتو یا أنٛدرٕ کُن فولڈ کٔرِتو، پَرواے چھُنہٕ کینٛہہ، ہُتھ کٔنۍ، یِتھ کٔنۍ تۄہہِ پَنُن جان باسِوٕ، تۄہہِ آسان گژھِوٕ۔ وٕنکیٚس چھِ حالات خراب۔ وٕنکیٚس چھِ مارکیٹَس منٛز 40 رۄپیَن، 50 رۄپیَن ماسک کٕنان، تُہۍ ہیٚکِو یہِ آرام سان گَرِ۔ مگر صاف پَہَن دٔج گٔژھ آسٕنۍ، یَتھ تُہۍ یہِ بَنٲوِتھ ہیٚکِو۔ اَمہِ پَتہٕ چھِ کَرٕنۍ کٲم، روٚٹ یہِ اَکھ سایڈ، یہِ کوٚر ییٚتہِ فولڈ ییٚمہِ طریٖقہٕ، یہِ کوٚر ییٚمہِ طریٖقہٕ فولڈ، روٚٹ یہِ ییٚمہِ طریٖقہٕ، ترٛٲوٕس پَتہٕ ییٚتٮ۪ن بیٛاکھ سِلٲے، یِتھ کٔنۍ۔ بِلکُل آسان طریٖقہٕ۔ مگر یہِ تھاوُن خیال، یوکُن چھَنہٕ سِلٲے ترٛاوٕنۍ کینٛہہ، نَتہٕ ترٛاوٕنۍ چھِ یِمَن سِلٲے سایڈَس۔ یِتھَے کٔنۍ چھُ کَرُن بیٚکہِ سایڈٕ تہِ یِہوٚے۔ یِتھ کٔنۍ ہورٕ اَسہِ کوٚر، اَمی طریٖقہٕ چھُ کَرُن یورٕ تہِ۔ گوٚو یہِ فِلحال کَمپٕلیٖٹ۔ سِمپٕل ماسٕک، آسان ماسٕک۔ تھوٚو یہِ یوکُن سایڈَس۔ اَمہِ پَتہٕ گٔے کَنَن ہٕنٛز ڈوٗرۍ۔ اَمہِ پَتہٕ چھِ کَرٕنۍ کٲم، یُس اَسہِ سایڈٕ دِتھ یہِ یَلہٕ تھوٚو، ڈوٗر چھِ بَرٕنۍ آرام سان یَتھ منٛز۔ تُہۍ ہیٚکِو ییٚمہِ طریٖقہٕ تہِ یہِ بنٛد کٔرِتھ۔ وۄنۍ جان گوٚو اگر تُہۍ ییٚمہِ طریٖقہٕ بنٛد کٔرِو، یُتھ نہٕ یَپٲرۍ ہورٕ یورٕ یِیہِ نظر کِہیٖنۍ۔ کَرو أسۍ اَتھ پَتہٕ میجر۔ تۄہہِ روزِوٕ یِتھ کٔنۍ ذہنَس منٛز، یہِ کٔژ آنٛچہِ چھےٚ ڈوٗر اَسہِ بَناوٕنۍ؟ 10 آنٛچہِ۔ یِتھَے کٔنۍ چھِ کَرٕنۍ پَتہٕ یہِ بیٚکِس سایڈَس منٛز بنٛد۔ یِتھَے کٔنۍ کَرو یورٕ تہِ میجرمینٹ۔ یِتھَے أسۍ ہورٕ تھاوو 10 آنٛچہِ۔ یہِ ہیٚکِو تُہۍ آرام سان گَرَس منٛز، اَتھ منٛز چھَنہٕ کٕہٕنۍ ہیٚچھنٕچ ضوٚرَتھ تہِ۔ اگر تُہۍ پنٛنٮ۪ن دٮ۪ماغَس منٛز یہِ آرام سان یہِ ماسٕک بَناوُن آوٕ، تُہۍ ہیٚکِو گَرَس منٛز یہِ آرام سان، یَتھ منٛز چھُنہٕ کانٛہہ ٹرینِنٛگ، کانٛہہ کورس نیُنُے۔ گٔے معموٗلی ماسٕک، سِمپٕل ماسٕک گٔے یہِ تیار، یُس تُہۍ گَرَس منٛز آرام سان ہیٚکِو بَنٲوِتھ۔